Introduce yourself deeply, please. آپ کے ویڈیوز اتنے اچھے ہوتے ہیں، لیکن یہ وائرل کیوں نہیں ہوتا؟ مرثیہ جو ہم سنتے ہیں، ان میں بتایا جاتا ہے کہ مولا حسین علیہ السلام کے بدن میں 1950 زخم تھے۔ کس کے پاس اس دن اتنا ٹائم تھا جس نے زخم بھی گن لیے؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن سٲنِس یَتھ Q&A سیشنَس منٛز، یَتھ منٛز أسۍ کینٛہہ وَنے کہِ اگر کٲنٛسہِ کانٛہہ سوال آسہِ اَسہِ پرٛژھُن، تُہۍ پرٛژھِو سوال، أسۍ دِمو اِنشاء اللہ تِمَن سوالَن جواب۔ زیادٕ سوال تہِ آیہِ نہٕ کینٛہہ، اِنشاء اللہ وۄنۍ ییٖتیٛاہ سوال آسَن، حتماً دِمو تِمَن سارنٕے جواب۔ گۄڈٕنیُک سوال چھُ پرٛژھمُت منتظر امام زمان علیہ السلام، introduce yourself deeply, please. مےٚ چھُ وۄنۍ پَنُن آدھار کارڈ اَنُن، تَمہِ پَتہٕ لَگہِ تۄہہِ پَتہ بہٕ کُس چھُس۔ مےٚ مُتعلِق کیٛاہ چھُ زانُن؟ گۄڈٕنیُک کَتھ گژھِ، میون گژھِ ناو پَتہٕ آسُن۔ مےٚ چھُ ناو شیراز احمد، روزان چھُس ژَندٕ پورِ، ٹھیٖک۔ ییٖژاہ ہن چھِ تقریٖباً سٮ۪ٹھاہ کہِ زاننہٕ خٲطرٕ۔ تَمہِ پَتہٕ اگر کینٛہہ زانُن آسہِ، تُہۍ کٔرۍزیو پیجَس پٮ۪ٹھ میسیج، فیس بُک پیجَس پٮ۪ٹھ کٔرۍزیو میسیج، یا اِنسٹاگرٛامَس پٮ۪ٹھ ییٖزیو، تَتھ کٔرۍزیو ڈایریکٹ میسیج تُہۍ۔ پَتہٕ یہِ تۄہہِ مےٚ مُتعلِق زانُن آسہِ، اِنشاء اللہ أسۍ دِمو تَتھ حتماً جواب۔ باقٕے یَتَس خٲطرٕ چھِ یِہَن کٲفی کہِ مےٚ چھُ ناو شیراز احمد، بہٕ چھُس روزان ژَندٕ پورِ، بڈگامہِ کِس أکِس لۄکٹِس مۄکٹِس گامَس منٛز، یَتھ ژَندٕ پوٗر وَنان چھِ۔ دوٚیِم سوال چھُ علی فیضان، یِم چھِ پرٛژھان، السلام علیکم۔ وعلیکم السلام۔ Kindly make a full video regarding khums. اِنشاء اللہ واریاہ بَناوو تۄہہِ، تُہٕنٛز واریاہ رِکوٮ۪سٹ آیہِ اَتھ مُتعلِق، اِنشاء اللہ۔ اَمہِ برونٛٹھ تہِ اوس کُن تام پرٛژھان، شاید ٲسِو تُہی تِم تہِ۔ تہٕ واریاہ جلد بَناوو اَتھ پٮ۪ٹھ تہِ ویٖڈیو، اِنشاء اللہ تعالیٰ۔ ترٛیٚیِم سوال چھِ پرٛژھان، یِم چھِ زینب زہرا، یِم چھِ پرٛژھان، آپ کے ویڈیوز اتنے اچھے ہوتے ہیں، لیکن یہ وائرل کیوں نہیں ہوتا؟ Lots of love from Lal Bazar. تَمہِ خٲطرٕ شُکریہ۔ کیٛازِ چھُنہٕ ویٖڈیو وایرل گژھان، یہِ چھو تۄہہِ پَتہ، مےٚ کَتہِ چھےٚ پَتہ؟ ییٚلہِ تُہۍ ویٖڈیو وٕچھِتھ یعنی شِیر وغیرہ کٔرِو، ویٖڈیو گژھِ ہا وایرل۔ اگر نہٕ شِیَرٕے کوٚر، ویٖڈیو گژھِ نہٕ وایرل کِہیٖنۍ تہِ نہٕ۔ دوٚیِم ریٖزن کیٛاہ چھُ ویٖڈیو وایرل نہ گژھنُک؟ اَتھ چھُ وجہ۔ کیٛاہ وجہ چھُ؟ کہِ اِنسان چھُ ہمیشہِ کوٗشِش کران، اَسہِ گژھِ سُہ کانٹٮ۪نٹ میلُن، اَسہِ گژھِ سُہ ویٖڈیو میلُن، یُس مےٚ اَسناوِ، یُس مےٚ کینٛہہ دِیہِ، یُس مےٚ مثلاً میٲنِس بٕتھِس پٮ۪ٹھ ہسی مذاق بناوِ۔ ییٚلہِ نہٕ اگر کانٛہہ سُہ ویٖڈیو آسہِ، یُس مےٚ یورَے دَپہِ ژٕ دِ کینٛہہ، مثلاً یَتھ چَنلہِ پٮ۪ٹھ چھِ تِم ویٖڈیو گژھان، یِم زَن اِنسانَس کینٛژھن چیٖزَن نِش رُکاوان چھُ۔ ییٚلہِ کینٛژھن چیٖزَن نِش اِنسان رُکیو، اِنسان چھُ دَپان، بہٕ کَرٕ ہا اَمہِ نِش دوٗری اختیار۔ تہٕ بیٛاکھ وجہ چھُ یہِ کہِ کشمیٖرَس منٛز یِم تہِ زیادٕ لُکھ چھِ، تِم چھِنہٕ شاید اِسلامَس دوست تھاوان کِہیٖنۍ تہِ نہٕ، تہٕ تِم چھِنہٕ زیادٕ زانُن تہِ یَژھان کِہیٖنۍ تہِ نہٕ۔ تَمہِ موٗجوٗب چھِنہٕ شاید ویٖڈیو وایرل گژھان کِہیٖنۍ۔ باقٕے آسہِ تۄہہِ پانَس پَتہ، اگر تُہۍ ویٖڈیو شِیر ٲسِو کَران، تیٚلہِ گژھِ ہا ویٖڈیو پانَے وایرل۔ ییٚلہِ نہٕ شِیر ویٖڈیوٕے گوٚو کِہیٖنۍ، وایرل تہِ چھِنہٕ گژھان ویٖڈیو کِہیٖنۍ تہِ نہٕ۔ ژوٗرِم سوال چھِ پرٛژھان علی یوٗنس، یِم چھِ پرٛژھان، سلام جناب۔ وعلیکم السلام۔ میرا سوال ہے کہ اکثر مرثیہ جو ہم سنتے ہیں، ان میں بتایا جاتا ہے کہ مولا حسین علیہ السلام کے بدن میں 1950 زخم تھے۔ کس کے پاس اس دن اتنا ٹائم تھا جس نے زخم بھی گن لیے؟ اس پہ تھوڑی بات کریں، باقی خدا آپ کو سلامت رکھے۔ اتھ خٲطرٕ شُکریہ۔ تہٕ وۄنۍ یُس یہِ کتھ چھےٚ، یہِ چھُنہٕ کٲنٛسہِ، اگر اکھ عام شخص ونہِ ہا، ژےٚ ہیوٗ مےٚ ہیوٗ نفر ونہِ ہا، بہٕ تہِ کرٕ ہا اتھ پٮ۪ٹھ شک کہِ یہِ چھُ شاید اپُز، یہِ چھُ شاید غلط۔ نہ، یہِ چھُ امام صادق علیہ السلام سُنٛد، امام محمد باقر علیہ السلام سٕنٛدۍ فرامین۔ اتھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ امام محمد باقر علیہ السلام چھِ فرماوان، تقریباً ٲسۍ 300 زخم۔ امام محمد باقر علیہ السلام۔ امام صادق علیہ السلام فرماوان، دپان، امام حسین علیہ السلام سُنٛد بدن اوس تِتھ کٔنٮ۪تھ کہِ أکِس اونٛگجہِ ہٕنٛدِس گنٛڈس سُمب تہِ اوس نہٕ کانٛہہ جاے سۄ یَلہٕ کِہیٖنۍ، یَتھ نہٕ زخم آسہِ ہا۔ أتھۍ منٛز وَنان امام صادق علیہ السلام، تقریباً ٲسۍ 33 زخم یِم تلوارو سۭتۍ ٲسۍ لٔگۍ مٕتۍ تہٕ 34 زخم یِم نیزو سۭتۍ ٲسۍ لٔگۍ مٕتۍ۔ یِم گٔے نیزٕ تہٕ تلوارٕے یٲتۍ، باقٕے تیٖرن ہُنٛد چھُنہٕ قٕسم کِہیٖنۍ تہِ نہٕ۔ أتھۍ منٛز چھِ پتہٕ وَنان، کینٛہہ چھِ وَنان 1900، کینٛہہ چھِ وَنان 900، کینٛہہ چھِ وَنان 350، تہٕ یِمنٕے رِوایتن منٛز چھُ۔ اکھ عام شخص اگر وَنہِ ہا، بہٕ تہِ کرٕ ہا نہٕ اتھ پٮ۪ٹھ یقیٖن کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ییٚلہِ معصوٗم سُنٛد فرامین چھُ، اتھ پٮ۪ٹھ چھُ عمل کرٕنۍ ضروٗری، یہِ چھُ مانُن ضروٗری۔ وۄنۍ کٔمۍ گٔنٛزرٲے، کٔمۍ نہٕ گٔنٛزرٲے، سُہ وَنہٕ نہٕ بہٕ کِہیٖنۍ تہِ نہٕ، کیٛازِ ییٚلہِ اِمامن کتھ ؤنۍ، العیاذ باللہ، اپُز آسہِ نہٕ کِہیٖنۍ۔ بیٛاکھ سوال چھِ پرٛژھان، یِم چھِ سجات رضوی، یِم چھِ پرٛژھان، السلام علیکم۔ وعلیکم السلام۔ نماز جمعہ میں امام کے پیچھے ماموم نے دونوں خطبے سنے۔ نماز جمعہ تمام ہونے کے بعد ماموم کو نماز ظہر پڑھنا ہے یا نہیں؟ اور امام کے پیچھے لوگوں کو نماز ظہر کے بارے میں کیا حکم ہے؟ کیا خود امام نماز جمعہ پڑھنے کے بعد نماز ظہر پڑھ سکتا ہے؟ باقی آپ کا ویڈیو بہت اچھا اور علمی اعتبار سے بہتر ہوتا ہے۔ التماس دعا، سید سجات رضوی۔ نماز جمعہ، گۄڈٕ چھُ اَسہِ اتھ مُتعلق یہِ زانُن۔ سٲنِس رہبر سٕنٛدِس مُطابق یا پرٛٮ۪تھ کٲنٛسہِ تقریباً، واریاہ زیادٕ مُجتہد چھِ تِم، یِم نمازِ جمعہس مُتعلق ونان چھِ، نمازِ جمعہ چھِ واجب تخیری۔ واجب تخیری یعنی اتھ منٛز چھِ نمازِ ظہر، نمازِ جمعہ، دۄیو منٛز چھِ اکھ اَسہِ چوٗز کرُن، یا چھُ ہُہ پرُن یا چھُ یہِ پرُن۔ اگر وۄنۍ کانٛہہ نمازِ جمعہ پتن نمازِ ظہر تہِ پرِ، اشکال چھُنہٕ، نماز چھنہٕ باطل کِہیٖنۍ تہِ نہٕ، ہیٚکہِ پٔرِتھ، آرام سان ہیٚکہِ پٔرِتھ، مُشکِل چھُنہٕ کِہیٖنۍ۔ مگر اتھ خٲطرٕ تہِ چھِ بعضے مراجع ونان، اگر کانٛہہ نمازِ جمعہ پتہٕ نمازِ ظہر یژھِ پرُن، یِمن چھنہٕ دُشوٕنی منٛز وٲجِب نیت کرٕنۍ کُنے۔ اگر أمۍ ہُتھ یِژھ وٲجِب نیت کٔر نمازِ جمعہس، یہِ ہیٚکہِ نہٕ ظہر پٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اگر ظہرس وٲجِب نیت کٔرٕنۍ، یہِ ہیٚکہِ نہٕ جمعہ پٔرِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر کینٛژھا مراجعن ہٕنٛز نظر چھِ، دپان اگر وۄنۍ دُشوے یژھان آسہِ پرُن، تیٚلہِ کٔرِن یہِ دُشوٕنی قربتاً الی اللہ نیت، وٲجِب نیت مہٕ کٔرِن کُنے۔ البتہ مخصوٗص چھُ وَنان یِتھ کٔنٮ۪تھ کہِ نمازِ جمعہ پرنہٕ پتہٕ ہیٚکہِ اِنسان پیشن پٔرِتھ، اشکال چھُنہٕ کِہیٖنۍ، اَمہِ سۭتۍ چھَنہٕ نماز باطل گژھان کِہیٖنۍ، آرام سان ہیٚکہِ نمازِ جمعہ پتہٕ اِنسان نمازِ پیشن تہِ پٔرِتھ۔ بیٛاکھ سوال چھِ یہِ پرٛژھان ارطغرل میتھس، ناو اگر پنُن آسہِ ہا، سُہ گٔیے بہتر۔ سلام آغا۔ وعلیکم السلام۔ دپان اگر تُہنٛدۍ ویٖڈیو یِتھَے کٔنٮ۪تھ، مطلب، کم وِوَن پٮ۪ٹھ چلان روٗدۍ، یِتھ کٔنۍ اَتھ وِو یِوان چھےٚ واریاہ کم، اگر یِتھَے کٔنۍ روٗدۍ چلان، تُہۍ کیٛاہ کٔرِو؟ مثلاً، اکثر اوقاتن اگر أسۍ وٕچھو، کم وِو یِنہٕ پتن چھُ اکثر اوقاتن واریاہس ٹایمس، ؤریس تَمہِ پتہٕ تہِ اگر نہٕ، مثلاً، وِو آے کِہیٖنۍ، تیٚلہِ چھُ اِنسان کران چینل اکثر اوقاتن بنٛد، کیٛازِ ؤری پتہٕ ییٚلہِ نہٕ ویٖڈیو وایرل گژھِ کِہیٖنۍ، ؤری پتہٕ ییٚلہِ نہٕ وِو یی کِہیٖنۍ، اِنسان چھُ دپان فٲیدَے چھُنہٕ اَتھ پٮ۪ٹھ یِنُک کینٛہہ۔ البتہ بہٕ چھُس دپان اگر 100 وِو، 200 وِو، 150 وِو، 250 وِوٕے تہِ یِن، میٛانہِ خٲطرٕ چھُ کٲفی۔ کیٛازِ چھُ کٲفی؟ بہٕ اگر کینٛہہ وَنان چھُس، اگر 50و منٛزٕ زٕے نفر، ترٛے نفر، ژورے نفر، پانٛژے نفر تہِ سۄ کَتھ یاد آسَن تھاوان، سۄ ہن چھےٚ میٛانہِ خٲطرٕ کٲفی۔ باقٕے انشاءاللہ ییٚمہِ ساتہٕ خۄدایَس یَژھُن آسہِ، واتہِ لُکَن تامَتھ پانَے۔ لُکھ ییٚلہِ زانَن کُس تامَتھ چھُ احکامِ دیٖن چینل چلاوان، کُس تام چھُ احکامِ دیٖنَس پٮ۪ٹھ ویٖڈیو کھالان، لُکھ ییٚلہِ اَتھ مُتعلِق زانَن، تِم کَرَن پانَے جُستُجوٗ یہِ زاننٕچ۔ فعلاً چھِنہٕ شاید لُکَن تام تہِ وٕنہِ وٲژمٕژ کِہیٖنۍ، لُکَن تہِ چھَنہٕ پَتہ کِہیٖنۍ تہِ نہٕ، یا چھِنہٕ لُکھ اِسلامَس پَسنٛد کَران کِہیٖنۍ، تَمہِ موٗجوٗب چھِ یِتھ کٔنٮ۪تھ۔ باقٕے اگر تا قیامت میٛانٮ۪ن ویٖڈیووَن خٲلی یِمَے 100 وِو، 200 وِو، 300 وِو یِن، اشکال چھُنہٕ کِہیٖنۍ، یہِ روٗزِن یِمَے 300 وِو یِوان۔ أسۍ چھِ ویٖڈیوا ویٖڈیوا کھالان، یِم 300 نفر وٕچھان چھِ، یِم 200 یا 100 نفر وٕچھان چھِ، روٗزِن تِمَے وٕچھان۔ مُشکِل چھُنہٕ کِہیٖنۍ، ضروٗری چھُنہٕ کہِ اَسہِ گژھن 50 لَچھ، 60 لَچھ وِو یِنۍ تہٕ تَمہِ پَتہٕ کھالو أسۍ ویٖڈیو۔ مُشکِل چھُنہٕ کِہیٖنۍ۔ یِتھ کٔنۍ أسۍ ویٖڈیو کھالان چھِ، تا قیام، ییٖتِس کالَس سٲنۍ زِندگی چھےٚ، تیٖتِس کالَس روزو أسۍ یِم ویٖڈیو کھالان۔ باقٕے وِو کۭژاہ یِن، کۭژاہ نہ یِن، سُہ چھُ تۄہہِ تامَتھ ڈِپٮ۪نٛڈ۔ ییٖتیٛاہ لُکھ وٕچھنَس، ییٖتیٛاہ تُہۍ پَسنٛد کٔرِو، تیٖتیٛاہ یِن وِو تہِ۔ ییٖتیٛاہ نہٕ پَسنٛد کَرَن کِہیٖنۍ، تیٖژاہ یِن نہٕ وِو تہِ کِہیٖنۍ۔ تہٕ بیٛاکھ اَکھ سوال چھِ پرٛژھمُت، یِم چھِ نرجس زہرا، السلام علیکم۔ وعلیکم السلام۔ اگر نمازی کو معلوم نہیں ہو کہ پیش امام کون سی رکعت میں ہیں تو کیا اقتدا کر سکتے ہیں؟ ساروی کھۄتہٕ برونٛٹھ چھُ اَسہِ یہِ وٕچھُن کہِ أسۍ کَتَس ہٮ۪کو کٔرِتھ اقتدا، أسۍ کَتَس ہٮ۪کو نماز شروٗع کٔرِتھ۔ اگر جماعتَس، بہٕ ژاوُس اورٕ دروازٕ اَندَر، مےٚ وٕچھ جماعت چھےٚ چلان۔ جماعتہِ منٛز چھِ اِنسان اکثر اوقاتَن، اگر گۄڈٕنِچ تہٕ دوٚیِم رکعت آسہِ، کُنہِ تہِ جایہِ ہٮ۪کو أسۍ ؤسِتھ۔ البتہ اگر رکوع اَمہِ پار اوس کوٚرمُت، رکعت یی نہٕ مُجرا کِہیٖنۍ، یہِ آسہِ تقریٖباً سارنٕے پتہ۔ وۄنۍ ژاوُس بہٕ دروازٕ اندر، مےٚ وُچھ کہِ پیش نماز چھُ نماز پرناوان، مگر مےٚ چھُنہٕ یہِ پتہ کینٛہہ یہِ کتھ رکعتہِ منٛز چھُ۔ خب، بہتر چھُ أسۍ پرٛارو رکوعس تامتھ۔ وۄنۍ اگر أمۍ نماز تمام ٲس ہیٚژمٕژ کرٕنۍ، یعنی وۄنۍ چھِ نماز مۄکلنس تام وٲژمٕژ، امہِ ساتہٕ کیٛاہ چھُ کرُن؟ مطلب، یہِ چھُ بِہِتھ، أمۍ ہیٚچ سلام پھِرٕنۍ، وۄنۍ نماز ہیٚژٕن تمام کرٕنۍ۔ یِتھے کٔنۍ بیٚہمو أکِس سیکنڈس پتھر، ہُہ پھِرِ سلام، بہٕ وۄتھٕ تھوٚد تہٕ بہٕ کرٕ تکبیرۃ الاحرام۔ یِتھ کٔنۍ تہِ چھےٚ نماز جماعتہِ ہٕنٛدۍ کینٛہہ ثواب واتان۔ باقٕے بہتر چھُ اگر نہٕ کُنہِ ساتہٕ اقتدا، مطلب، پتہ آسہِ کِہیٖنۍ کہِ یہِ کٔژمہِ رکعتہِ منٛز چھُ، بہتر چھُ أسۍ کرو رکوعس منٛز نماز شروٗع۔ وۄنۍ اگر ٲخری رکعت ٲس، تَمے ساتہٕ بیٚہمو تٔتی پتھر، تاکہِ جماعتہِ ہٕنٛدۍ کینٛہہ ثواب میلن، تَمہِ پتہٕ وۄتھو تہٕ لاگو پنٕنۍ نماز بیٚیہِ شروٗع کرٕنۍ۔ باقٕے یِم ٲسۍ سوالات یِم زن تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز جواب حٲضِر گٔے۔ تہٕ تَمہِ پتہٕ تہِ اگر کٲنٛسہِ شک آسہِ، انسٹاگرامس پٮ۪ٹھ چھُ ناو اَسہِ تۄہہِ بۄنہٕ کنٮ۪تھ تہِ کھسان یا سایڈس کُنہِ کِنۍ تہِ کھسان، تہٕ انسٹاگرامس پٮ۪ٹھ گٔژھِو، تَتَس کٔرِو تُہۍ فالو، تُہۍ کٔرِو میسیج، انشاءاللہ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس سوالس دِمو حتماً جواب۔ واریاہو ٲسۍ سوال تَتَس تہِ کٔرمٕتۍ، انسٹاگرامس پٮ۪ٹھ تہِ، تِمن تہِ دِتۍ جواب، کینٛژھا چھِ واٹس ایپن پٮ۪ٹھ ڈایریکٹ میسیج کران، تہٕ تِمن تہِ دِتۍ بہرحال جواب۔ باقٕے انشاءاللہ اُمید کرو کہِ تۄہہِ آسن ویٖڈیو پسنٛد یِوان، تہٕ سۭتۍ سۭتۍ گژھن ویٖڈیو شیئر تہِ کرٕنۍ، تاکہِ واریاہ زیادٕ لُکھ کرن یِمو ویٖڈیوز نِش استفادٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن